حبیب سلام علیک، سلام علیک، صلوات اللہ علیک۔ مدنی مدن وارس مار بہٕ پانہٕ برتل تس ابتہی نگارس مار بہٕ پانہٕ برتل یا نبی۔ یا رسول سلام علیک، یا حبیب۔ چھُم لول چھکھ مےٚ سیٖنَس درٛامُت مےٚ دِل مدی۔ بیٚیہِ وَنو، چھُم لول چھکھ مےٚ سیٖنَس درٛامُت مےٚ۔ وۄنۍ کر وات تتھ شاہس مارس بہٕ پانہٕ برت۔ یا نبی سلام، یا رسول سلام علیک، یا حبیب سلام۔ آمین۔ وصلی اللہ تعالی علی خیر خلقہ سیدنا محمد وعلی آلہ واصحابہ اجمعین۔ یا اللہ، از کر سانٮ۪ن گۄنہن عفو۔ یا اللہ، از کر ییٚمہِ جماعت کٮ۪ن گۄنہن عفو۔ اتھ کٔرِو حض نٮ۪بر سٲری۔ یا اللہ، از کر سٲنِس نارس گُلزار۔ یا اللہ، از کر ییٚمہِ جماعت کِس نارس گُلزار۔ از اوٚن مےٚ وسیلہٕ جمعۃ الوداع۔ از کر سٲنِس نارس گُلزار۔ از مسلمانن فتح عطا، از مسلمانن کامیابی عطا۔ یا اللہ، ظالم سٕنٛدِ ظلمہٕ نِش نجات، منافقن ہٕنٛدِ شرٕ نِش نجات، حاسد سٕنٛدِ حسدٕ نِش نجات۔ یا اللہ، سحرگرن ہٕنٛدیو سحرو نِش نجات۔ یا اللہ، یِم یتھ عظیٖم دۄہس پٮ۪ٹھ یا یِنہٕ وٲلِس یتھ بٔڑِس دۄہس پٮ۪ٹھ تہِ بٮ۪مار چھِ، یا اللہ، از بخشُکھ شفا۔ یا اللہ، از دٲدۍ لدن دادٮ۪ن دوا، از مرض دارن مرضن شفا۔ یا اللہ، یِم یتھ عظیٖم دۄہس پٮ۪ٹھ قٲدس اندر چھِ بنٛد آمٕتۍ کرنہٕ، ناحق قیدس اندر چھِ، یا اللہ، تِم کرُکھ از رہا۔ یا اللہ، تِہنٛدِ رہٲیی ہٕنٛدۍ اسباب کر پٲدٕ۔ یا اللہ، تِہنٛدِ رہٲیی ہٕنٛدۍ اسباب کر پٲدٕ۔ یا اللہ، یِمن حٲکمن طاقتن بنٛد چھِ، یا اللہ، تِہنٛدٮ۪ن دِلن منٛز کر رحم پٲدٕ۔ یا اللہ، تِم سٲنۍ قیدی بٲے کرتکھ رہا۔ یا اللہ، تِم سٲنۍ قیدی بٲے کرتکھ رہا۔ یا اللہ، تِم واتناوتکھ خۄش تہٕ خۄشحال پننِس عیالس منٛز۔ تِم واتناوتکھ خۄش تہٕ خۄرم پننِس عیالس منٛز۔ یا اللہ، اَسہِ تہِ تھاو پننِس عیالس منٛز خۄش تہٕ خۄشحال۔ اَسہِ تہِ تھاو پننِس عیالس منٛز خۄش تہٕ خۄشحال۔ اَسہِ تہِ تھاو پننٮ۪ن رشتہٕ دارن منٛز خۄش تہٕ خۄشحال۔ یا اللہ، بے ہدایتن کرُکھ ہدایت۔ یا اللہ، بے جورن سوز نیک تہٕ صالح جور۔ یا اللہ، بے اولادن سوز نیک اولاد۔ یا اللہ، بے اولادن سوز نیک اولاد۔ یا اللہ، بے اولادن کر پنٕنۍ دستگیری۔ یتیٖمن مسکیٖنن کر پنٕنۍ یٲری۔ یا اللہ، یِم پرُس اوس یتھ دۄہس پٮ۪ٹھ حیات، از چھِ قبرن منٛز بنٛد۔ یا اللہ، تِمن کر مغفرت۔ یا اللہ، تِہنٛزٕ قبرٕ کر پُر نوٗر۔ تِم ولُکھ پننہِ رحمتہٕ سۭتۍ۔ تِم تہِ کرُکھ جمعۃ الوداع کِس رحمتس اُمیدوار، جمعۃ الوداع کِس شفاعتس اُمیدوار۔ آمین۔ وصلی اللہ تعالی علی خیر خلقہ سیدنا محمد وعلی آلہ واصحابہ اجمعین۔